اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ پیارے بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٹاٹھے بچو، آز چھُ 22 جوٗن 2020۔ کلاس سون چھُ پٲنٛژمہِ ہُنٛد۔ سٲنۍ کِتاب، سون پیٖریڈ وٕنکیٚنَس چھُ، یہِ چھُ کشمیٖری، کٲشُر۔ سون سبجَکٹ چھُ کٲشُر۔ ٹاپِک سون چھُ کشتواڑ۔ گوٚبرو، اَسہِ چھِ راتھ لیکھمٕتۍ، 21مہِ لیکھِ راتھ کشتواڑٕکۍ سوال۔ آز چھِ اَتھ دوٚیِم بیٛاکھ سوال اَکھ، خٲلی جاے پٔرِو۔ سوال نمبر ترٛیٚیِم چھُ یہِ، خٲلی جاے پٔرِو۔ پَرُن معنی گوٚو، پَرُن معنی گوٚو بَرٕنۍ۔ گۄڈٕنِچ خٲلی جاے چھِ وَنان، کشتواڑ چھُ اَکھ ڈیش ڈیش علاقہٕ۔ یہِ چھُ کٔشیٖرِ ہٕنٛدۍ پٲٹھۍ اَکھ مگر ڈیش ڈیش، مگر لۄکُٹ واریاہ۔ شُمال کِنۍ چھُس ڈیش ڈیش، جنوٗب کِنۍ چھُس ڈیش ڈیش، مشرق کِنۍ چھُس ڈیش ڈیش تہٕ مغرب کِنۍ چھُس ڈیش ڈیش۔ اَتہِ چھِ برٛیکٹَس منٛز ہوومُت یِمو رامبن، پہٲڑی کٔشیٖر، وادی بدرواہ، ژٔنٛدر باغا۔ یِم چھِ اَتھ بۄنہٕ کَنہِ دِتھ تہٕ یِمو منٛز چھِ اَسہِ مُنٲسِب یِم آسان، یَتھ جایہِ لَگہِ سُہ تَتھ جایہِ لاگو۔ وٕچھ، أسۍ وٕچھو کشتواڑ چھِ اَکھ ڈیش علاقہٕ، وۄنۍ یہِ چھُ پہٲڑی علاقہٕ، یہِ گوٚو کشتواڑ چھِ اَکھ پہٲڑی علاقہٕ۔ کشتواڑ چھُ اَکھ پہٲڑی علاقہٕ۔ اَن آ یہِ پہٲڑی۔ پَتہٕ چھِ وَنان، یہِ چھُ کٔشیٖرِ ہٕنٛدۍ پٲٹھۍ اَکھ ڈیش ڈیش۔ یہِ چھِ کٔشیٖرِ ہٕنٛدۍ پٲٹھۍ اَکھ وادی۔ و الف وا دالُک دی، وادی۔ گوٚبرِو، خیال چھُوا تھاوان؟ یہِ چھِ کٔشیٖرِ ہٕنٛدۍ پٲٹھۍ اَکھ وادی۔ یہِ چھِ اَسہِ کِتابہِ منٛز پوٚرمُت۔ مگر لۄکُٹ وادی۔ مگر پَتہٕ چھِ وَنان، شُمال کِنۍ چھُس ڈیش ڈیش۔ شُمال کِنۍ کیٛاہ چھِ اَتھ؟ شُمال کِنۍ چھِ اَتھ کٔشیٖر۔ شُمال کِنۍ چھِس کٔشیٖر۔ گوٚو نا یہِ؟ تہٕ جنوٗب کِنۍ چھُس ڈیش ڈیش۔ جنوٗب کِنۍ کُس کیٛاہ چھُس؟ بدرواہ۔ کیٛاہ چھُس؟ بدرواہ۔ بدرواہ۔ یہِ چھُ اَسہِ کِتابہِ منٛز پوٚرمُت۔ جنوٗب کِنۍ چھُس بدرواہ۔ مشرق کِنۍ چھُس ڈیش ڈیش۔ مشرق کِنۍ کُس چیٖز چھُ اَتھ؟ مشرق کِنۍ چھُس ژٔنٛدر باغا۔ مشرق کِنۍ چھُس ژٔنٛدر باغا۔ سُہ دٔریاو اَکھ ہا؟ کُن چھُس ڈیش۔ مغرب کُن کُس اوسُس؟ رامبن۔ مغرب کُن کُس چھُ، کُس علاقہٕ چھُس؟ یہِ رامبن۔ پَتہٕ چھُ بیٛاکھ سوال، سوال نمبر ژوٗرِم، مِثال وٕچھِتھ بَنٲیِو لفظ۔ یہِ چھِ مِثالٕے منٛز دِژمٕژ، کشتواڑ، کشتوٲڑۍ۔ کشتواڑ، کشتوٲڑۍ۔ بنگال، اَتھ یہِ بنگٲلۍ، بے نوٗن بن، گاف الف گا، لو، بنگٲلۍ۔ گُجرات، اچھا، پنجاب، پنجٲبۍ۔ پنجٲبۍ۔ گُجرات، گُجرٲتۍ۔ گُجرٲتۍ۔ لداخ، لدٲخۍ۔ آسام، آسٲمۍ۔ ہندوستان، ہندوستٲنۍ۔ ہندوستٲنۍ۔ یہِ چھُ یِہوٚے مِثال وٕچھِتھ چھُ کَرُن۔ بنگال، بنگٲلۍ، پنجاب، پنجٲبۍ، گُجرات، گُجرٲتۍ، لداخ، لدٲخۍ، آسام، آسٲمۍ، ہندوستان، ہندوستٲنۍ۔ ہندوستان، ہندوستٲنۍ۔